سٲنۍ أزِچ ریسپی چھِ چِکن ہِنٛدی روغن جوش۔ چِکن ہِنٛدی روغن جوش بناوو أسۍ گرے، تہٕ یہِ ڈِش ہٮ۪کو أسۍ کُنہِ تہِ فیسٹِولس پٮ۪ٹھ یا کُنہِ تہِ فنکشنس پٮ۪ٹھ گرِ بنٲیِتھ تہٕ سٔرو کٔرِتھ۔ یہِ ڈِش آسہِ واریاہ ہیلدی تہٕ واریاہ ٹیسٹی آسہِ۔ ٹایم کرو نہٕ ضایع کینٛہہ، أسۍ کرو ریسپی سٹارٹ فٹافٹ۔ اَسہِ چھُ نِمُت اکھ پین، اکھ تھِک باٹم پین نِمُت چھُ، أتھۍ منٛز بناوو أسۍ یہِ چِکن ہِنٛدی روغن جوش۔ اَتھ پینہِ منٛز ترٛاوو أسۍ تقریٖباً 4 چمچہٕ کٲشُر تیٖل، بیٚیہِ ترٛاووس زیٖرٕ چمچہٕ اکھ سۭتۍ، تہٕ سۭتۍ ترٛاووس تقریٖباً ژور پھٔلۍ رُہن نیُک نیُک کٔرِتھ سۭتۍ، تہٕ پتہٕ دِمو اَتھ کھلنَس چمچہٕ سۭتۍ سۭتۍ۔ بیٚیہِ ترٛاوو کینٛہہ کھڑا مسالہٕ، تہٕ رُہن تہٕ کھڑا مسالہٕ تیٖلَس منٛز ترٛاونُک چھُ اَکُے غرض، یِم سٲری فلیور یِمن مسالن آسان، یِم گژھن تیٖلَس منٛز، یِمن چھِ اینہانس گژھان، یِمن چھِ اَصٕل پٲٹھۍ نیران یہِ فلیور نٮ۪بر تیٖلَس منٛز ترٛاونہٕ سۭتۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ گَنٛڈٕ اَکھ، یہِ چھُ ترٛاوُن نیُک نیُک کٔرِتھ گَنٛڈٕ ترٛوومُت اَسہِ، یہِ ترٛاوو اَتھ سۭتۍ۔ تہٕ گَنٛڈٕ چھِ کَرُن اَسہِ براوُن، لایٹ براوُن کَرُن چھُ اَسہِ، تیٖتِس کالَس اَتھ کَرٕنۍ کٲم، اَتھ چھُ چمچ تھاوُن مٔنٛزٕے، اَتھ دِنۍ کھلَن کھلَن سۭتۍ سۭتۍ۔ تہٕ گَنٛڈٕ چھِ کَرُن اَصٕل پٲٹھۍ فرٛاے اَسہِ، یِم گژھن نہٕ دَزٕنۍ بِلکُل کِہیٖنۍ۔ یِمَن چھُ اَسہِ تھاوُن یہِ چمچہٕ سۭتۍ سۭتۍ، تہٕ بیٚیہِ چھِ فلیم کَرٕنۍ کَم اَسہِ۔ تَمہِ پَتہٕ ترٛاوو اَتھ منٛز اَسہِ نِمٕتۍ میٖڈیَم سایز ٹماٹر زٕ سۭتۍ، رُوانٛگَن زٕ سۭتۍ، یِم ترٛاووکھ نیُک نیُک اَتھ سۭتۍ۔ تہٕ ٹماٹر ییٖتِس کالَس ٹینڈَر گژھن، ییٖتِس کالَس یِم نرمَن ٹماٹر، تیٖتِس کالَس چھُنہٕ اَتھ کٕہٕنۍ چیٖز ترٛاوُن سۭتۍ۔ ٹماٹر نرماوو گۄڈَے، اَتھ تھاوو ڈَکَن أسۍ بنٛد، تقریٖباً 5 مِنٹَن تھاوو ڈَکَن بنٛد أسۍ، تہٕ تَمہِ پَتہٕ کَرو اَتھ أسۍ نوٚو پرٛاسٮ۪س سٹارٹ۔ 5 مِنٹَن پَتہٕ تُل ڈَکَن تھوٚد اَسہِ، ٹماٹر چھِ تھوڑا ٹینڈَر گٔمٕتۍ، تھوڑا نرمیمٕتۍ، اَتھ ترٛاوو أسۍ نوٗن اَکھ چمچہٕ سۭتۍ، تاکہِ یِم گژھن مزیٖد نرمَن یِم، تہٕ یِم چھِنہٕ اَسہِ گالٕنۍ بِلکُل کِہیٖنۍ، اَتھ چھُنہٕ پیسٹ اَسہِ بَناوُن کِہیٖنۍ، یِم گژھن روزٕنۍ بِلکُل ثوبوٗت حالتَس منٛزٕے، تَوَے تھٲے یِم اَسہِ اَتھ تیٖلَس منٛز 5-6 مِنٹَن۔ تِم چھِ مزیٖد تھاوو یِمَن ڈَکَن بیٚیہِ بنٛد أسۍ تقریٖباً 5 مِنٹَن، ییٖتِس کالَس یِم بِلکُل نرمَن تہٕ پیسٹ گژھِ نہٕ یِمَن بَنُن کِہیٖنۍ۔ یِہوٚے چھِ اَمہِ ریسپی ہٕنٛز خصوٗصیت۔ تہٕ تَمہِ پَتہٕ کَرو یِمَن أسۍ نیکسٹ سٹیپ ایڈ۔ فِلحال تھاوو أسۍ گیس، تھاوو میٖڈیَم ٹُو لو تھاوو أسۍ گیسٕے بیٚیہِ 5 مِنٹَن۔ تَمہِ پَتہٕ کَرو یِمَن أسۍ نیکسٹ سٹیپ ایڈ۔ تہٕ یِم چھِ واریاہ سافٹ گٔمٕتۍ۔ اَتھ تہِ ترٛاوو چمچہٕ بیٚیہِ سۭتۍ، بیٚیہِ ترٛاووس کینٛہہ پاوڈر مسالہٕ سۭتۍ، مرژٕوانٛگَن زٕ چمچہٕ، بیٚیہِ ترٛاووس لیٚدرِ اَکھ چمچہٕ ہنا سۭتۍ، تہٕ بیٚیہِ ترٛاوو اَتھ أسۍ شونٛٹھ اوٚڑ چمچہٕ، بٲدیان پوڈر ترٛاوو اَکھ چمچہٕ، بیٚیہِ ترٛاوو گرم مسالہٕ اَکھ چمچہٕ سۭتۍ۔ تُہۍ ہیٚکِو دانہِ وَل پوڈر تہِ کٔرِتھ استعمال اَکھ چمچہٕ، اکارڈِنٛگ ٹُو، اَسہِ ترٛوو نہٕ مگر دانہِ وَل پوڈر کینٛہہ، تہٕ تَمہِ وَرٲے بَناوو أسۍ یہِ۔ تہٕ اَتھ چھِ کَرٕنۍ کٲم، اَتھ دِمو کھلَن کھلَن أسۍ، ییٖتِس کالَس اَتھ یُس مسالہٕ ترٛوو، اَتھ مسالہٕ تہِ گژھِ فرٛاے گژھُن، تیٖل گژھِ ترٛاوُن، مسالہٕ گژھِ ترٛاوُن تیٖل یَلہٕ، تَمہِ پَتہٕ کَرو اَتھ أسۍ کٲڑ ایڈ، اَتھ کَرو أسۍ زامُت دۄد ایڈ۔ اَسہِ چھُ اَصٕل زامُت دۄد نِمُت، یَتھ نہٕ آب کَنٹٮ۪نٛٹ واریاہ کَم آسہِ، تہٕ سُہ ترٛاوو تقریٖباً اَتھ أسۍ 500 ml، اوٚڑ کِلوٗ زامُت دۄد ترٛاوو اَتھ سۭتۍ أسۍ، تہٕ تَمہِ پَتہٕ دِمو کھلَن کھلَن۔ یوٗتاہ یہِ زامُت دۄد گرم گژھِ، اَسہِ چھِ فلیم کَرٕنۍ وٕنکیٚنَس میٖڈیَم، یوٗتاہ اَسہِ اَتھ زامُت دۄد گرم، تیوٗتاہ گژھِ یہِ یَلہٕ، یہِ گژھِ لِکوِڈ فارمہِ منٛز یی یہِ، تہٕ اَتھ تھاوُن چمچ، بِلکُل چمچ چھُنہٕ نٮ۪بر کَڑُن بِلکُل کِہیٖنۍ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ اَتھ ترٛاوو أسۍ کینٛہہ بٹر ترٛاوو سۭتۍ، کَمٕے ترٛاوو سۭتۍ بٹر أسۍ، اَتھ ترٛاوو تھٔنۍ کینٛہہ سۭتۍ، تاکہِ اَتھ گژھِ اَصٕل مَزٕ۔ اَتھ چھِ کَرٕنۍ دۄن سٹیجَن منٛز بٹر ایڈ، اَکھ کَرُس وٕنکیٚنَس، بیٚیہِ کَرُس پَتہٕ لاسٹ تھوڑا بہت بیٚیہِ بٹر ایڈ اَسہِ، تاکہِ اَتھ گژھِ واریاہ مَزٕ۔ بٹر چھُ آپشنل، اگر تُہۍ بٹر ایڈ کٔرِو کِہیٖنۍ تہٕ کٕہٕنۍ پَرواے چھُنہٕ، یہِ بَنہِ توتہِ مَزٕدار۔ تہٕ گرٛٮ۪کھ یِنَس تام تھاوُن چمچہٕ سۭتۍ سۭتۍ، تاکہِ زامُت دۄد سون سُہ گژھِ نہٕ پھَٹُن کِہیٖنۍ۔ تہٕ اَتھ چھِ مصالَن منٛز بِلکُل مصالہٕ، زامُت دۄد، اَتھ باقٕے یُس اَتھ منٛز چھُ یہِ گَنٛڈٕ ٹماٹر چھِ، یِم گوٚژھ اَصٕل پٲٹھۍ رَلٕنۍ، تہٕ یِمَن گژھِ گرٛٮ۪کھ کھَسنَس تام چھِ یِمَن کَنٹِنیوٗ تھاوُن چمچہٕ سۭتۍ۔ تہٕ بیٚیہِ ترٛاوو اَتھ کینٛہہ أسۍ سَبٕز دانہِ وَل سۭتۍ، تہٕ بیٚیہِ ترٛاووس میتھ۔ میتھ چھِ اَسہِ، اَسہِ چھِ ڈرٛاے میتھ، ہوٚچھ میتھ چھِ گَرَس منٛز، یہِ ترٛاوو أسۍ پوڈَر، اَتھ تھوڑا دِمو أسۍ یہِ پیٖس پَہَن دِمو اَتھ أسۍ، تھوڑا پیٖسون أسۍ یہِ اَتھسٕے منٛز، تہٕ رَب کَرون أسۍ یہِ، تَمہِ پَتہٕ ترٛاوو اَتھ سۭتۍ، تاکہِ اَتھ گژھِ واریاہ زبردست مَزٕ۔ تُہۍ چھِو وٕچھان، اَتھ چھِ گرٛٮ۪کھ وٕنکیٚنَس چالوٗ، وٕنکیٚنَس چھُنہٕ پَرواے اَتھ کِہیٖنۍ، اگر چمچ نٮ۪بَر تہِ کَڑو، پَرواے چھُنہٕ بِلکُل کِہیٖنۍ۔ تہٕ چمچ تھاوو سۭتۍ، تھوڑا کَرو اَتھ أسۍ آب کَنٹٮ۪نٛٹ کَم کَرنٕچ کوٗشِش، تَمہِ پَتہٕ ترٛاوو أسۍ چِکَن اَتھ منٛز۔ تہٕ چِکَن چھِ اَسہِ گۄڈَے فرٛاے کوٚرمُت، فرٛاے کٔرِتھ ترٛاوو اَتھ منٛز اَسہِ یہِ چِکَن۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَتھ تھاوو منٛز اَسہِ یہِ، تہٕ بیٚیہِ ترٛاووس تھوڑا، اگر آب آسہِ کَم باسہِ کینٛہہ، اَتھ چھُ ترٛوومُت زامُت دۄد اَسہِ، اَتھ چھُنہٕ آبٕچ ضوٚرَتھ کِہیٖنۍ۔ اگر تۄہہِ آب آسہِ کَم، تُہۍ ہیٚکِو بیٚیہِ آبہٕ چونٛچہِ کھنٛڈ ایڈ کٔرِتھ۔ اگر سٹاک آسہِ، چِکنُک سٹاک، تہٕ اکثر چھِ أسۍ چِکنَس گۄڈٕ کَران کٲم، أسۍ چھِ اَتھ لیٚدرِ آبَس منٛز گرٛٮ۪کھ کھالان، سُہ آب ہٮ۪کو أسۍ اَکھ چونٛچہٕ اَتھ ترٛٲوِتھ، مطلب، مٲنۍ تو تُہۍ، ml 100 یا 200 ml ہٮ۪کو اَتھ ترٛٲوِتھ أسۍ، تاکہِ اَتھ لَگہِ پَتہٕ مزیٖد، یُس چِکَن گژھِ، چِکَن تہِ گژھِ ٹٮ۪نڈَر، گژھِ اَسہِ نرمُن چِکَن۔ اَتھ تھاوو ڈَکَن بیٚیہِ بنٛد، بیٚیہِ یُس سُراخ چھِ ڈَکنَس، یہِ کَرو أسۍ بنٛد اَتھ، تاکہِ اَتھ لَگہِ اَصٕل پٲٹھۍ، گژھِ یُس یہِ سافٹ چِکَن، یہِ گژھِ سافٹ۔ تَمہِ پَتہٕ کَرو أسۍ یہِ سٔرٕو تقریٖباً 5 یا 7 مِنَٹ پَتہٕ۔ تُہۍ وٕچھِو، ماشاء اللہ، اَتھ چھُ ٹیکسچر زبردست، یہِ آسہِ ٹیسٹی، طوٗفانُک ٹیسٹی آسہِ۔ تُہۍ کٔرِو ضروٗر اَکہِ لَٹہِ ریسپی ٹراے، تہٕ اَسہِ ؤنِو تُہۍ کیُتھ آسہِ ریسپی۔ بِہِو خۄدایَس حوالہٕ، السلام علیکم۔